پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فاشسٹ نریندر مودی رجیٖم کہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز صحافتس پٮ۪ٹھ سپدن وٲلۍ جبرٕ کِنۍ چھِ وٕنکٮ۪س جوٚم تہٕ کٔشیٖر دُنیہٕچ بدتریٖن جاے قرار یِوان دِنہٕ، تِکیازِ یُس تہِ صحافی بھارتی جرٲیمن پٮ۪ٹھ قلم تُلان چھُ یا پوٚز ونان چھُ، تٔمۍ سُنٛد پوٚز وَنُن چھُ تٔمِس خٲطرٕ اکھ آزمٲیش بنان۔ تس چھُ تشدد سپدان، سُہ چھُ جیل یِوان سوزنہٕ یا چھُ سُہ اذیتُک نشانہٕ بنان۔ پوٚز ونن والٮ۪ن خلاف چھُ سیاہ قوانینن سۭتۍ NIA، SIA ہِشہِ بدتریٖن ایجنسی تہِ آزماونہٕ یِوان، تاکہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بے اصل تہٕ دٔرِنٛد سپد بھارتی فوج کہِ طرفہٕ سپدن والٮ۪ن جرٲیمن سپدِ روٚٹ تہٕ دُنیا روزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتہٕ کہِ طرفہٕ سپدن واجنہِ انسٲنی حقوٗقن ہٕنٛزِ پامٲلی نِشہِ بے خبر۔ حال حالٕے آیہِ شہرِ سرینگرٕ، بڈگامہِ تہٕ پلوامہِ کہِ معروف صحافی تہِ پوٚز وننس پٮ۪ٹھ گرفتار کرنہٕ، یِمن منٛز زن کشمیر ریڈرٕکۍ ایڈیٹر اِن چیف تہِ شٲمِل چھِ۔ بھارتی حکوٗمتٕکۍ ظُلم تہٕ غٲر انسٲنی پالیسی بے نقاب کرنس پٮ۪ٹھ چھُ واریاہ صحافی تہِ ؤری وادو پٮ۪ٹھٕ اَپزٮ۪ن کیسن منٛز جیلن تہٕ عقوبت خانن منٛز اذیتٕکۍ شکار، یِمن منٛز زن تُہۍ زانان چھِو آصف سلطان تہٕ فہد شاہ ناوٕ نِش چھُنہٕ کانٛہہ بے خبر۔ اتھ کتھِ منٛز چھُنہٕ کانٛہہ شک کہِ پرٛٮ۪تھ دورس منٛز روٗد مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی حکوٗمت کہِ طرفہٕ صحافتس ٹھوٚر کرنٕچ کوٗشش تہٕ غٲر انسٲنی سلوک روٗد مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز صحافین پٮ۪ٹھ سپدان، تاکہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس پزرس سپدِ وُرُن۔ مگر ییٚمہِ کتھِ نِش چھُنہٕ کانٛہہ انکار کہِ فاشسٹ نریندر مودی سٕنٛدِ طرفہٕ چھُ پٔتمیو ژورو پانٛژو ؤریو پٮ۪ٹھٕ اتھ ظُلمس منٛز تیزی آمٕژ۔ اتھ سۭتۍ سۭتۍ چھُ یہِ تہِ یِوان ماننہٕ کہِ نریندر مودیَن کٔر بھارتس عالمی سطرس پٮ۪ٹھ رسوٲیی، یُس زن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ غٲر انسٲنی پالیسی ورتاونہٕ کِس نتیٖجس منٛز بھارت دُنیاہس منٛز کٲنٛسہِ بُتھ دیُن لایق روٗدمُت چھُنہٕ۔ یِہوٚے وجہ چھُ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز تہِ چھِ بھارتہٕ چٮ۪ن یچھ تہٕ مُجرمانہٕ پالیسین ہٕنٛدِس نتیٖجس منٛز بھارتس خلاف دۄہ کھۄتہٕ دۄہ نفرتس منٛز ہُرٮ۪ر سپدان۔